پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتس منٛز شہری آزٲدین ہٕنٛز ابتر صورت حالٕچ نشاندہی کران چھِ جوہانسبرگس منٛز قٲیِم شہری آزٲدین باپتھ کٲم کرن واجنہِ سِوِکس تنظیٖم بھارت پننِس واچ لسٹس منٛز تھوومُت۔ شہری آزٲدین ہٕنٛز مانیٹرنگ کرن وٲلۍ سِوِکس آن لاین پلیٹ فارمن چھِ پننِس أکِس سٲدروار رپورٹس منٛز ووٚنمُت زِ مودی حکوٗمت چھِ پننٮ۪ن مُخٲلفن تہٕ حکوٗمتی پالیسین پٮ۪ٹھ تنقید کرن والٮ۪ن لوٗکن خلاف انتقٲمی کاروٲیی کران۔ بھارتس منٛز چھنہٕ انسٲنی حقوٗقن ہٕنٛدٮ۪ن علمبردارن، صحافین تہٕ سول سوسائٹی سۭتۍ وابستہٕ سرکردٕ لوٗکن آزادانہٕ ماحولس منٛز شہری حقوٗقن ہٕنٛزِ بہتری باپتھ کٲم کرنُک اجازت دِنہٕ یِوان۔ نریندر مودی سٕنٛزِ سربرٲہی منٛز بی جے پی کہِ برسر اقتدار یِنہٕ پتہٕ ییٚتہِ بھارتس منٛز مُسلمانن تہٕ مابقی مذہبی اقلیتن خلاف پُرتشدد انسٲنیت سوز حملن منٛز بے حد ہُرٮ۪ر پٲدٕ سپُد، تتہِ چھِ بھارتس منٛز مودی حکوٗمتہٕ چٮ۪ن ناکام پالیسین پٮ۪ٹھ تنقید کرن والٮ۪ن صحافین پٮ۪ٹھ حکوٗمتہٕ چہِ سرپرستی منٛز مقدم قٲیِم کرٕنۍ وۄنۍ بھارتس منٛز اکھ معموٗل بنیومُت۔ سِوِکس مانیٹر رپورٹس منٛز چھِ پیپل پاور انڈر اٹیک سنہٕ 2021 عنوانس تحت بھارت شہری آزٲدین حوالہٕ اکھ بے بس تہٕ مجبوٗر مُلک قرار دِنہٕ آمُت، تِکیازِ بھارتس منٛز چھِ لُکھ بُنیٲدی شہری حقوٗقو ورٲے بے بسی تہٕ بے کسی ہٕنٛز زندگی گُزارنہٕ باپتھ مجبوٗر۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز مودی حکوٗمتٕچہِ سرپرستی منٛز کٲشرٮ۪ن ہٕنٛدۍ بُنیٲدی تہٕ شہری حقوٗق غصب کرنہٕ موٗجوٗب آو سِوِکس کہِ طرفہٕ گۄڈٕنِچ لٹہِ سنہٕ 2019 منٛز تہِ بھارتٕچ شہری آزٲدین حوالہٕ درجہٕ بندی کم کرنہٕ۔ سنہٕ 2014 منٛز نریندر مودی سٕنٛدِ برسر اقتدار یِنہٕ پتہٕ ییٚتہِ مُلکی قانوٗن تٲنۍ عام ہیٚنٛدۍ انتہا پسندن ہٕنٛدٮ۪ن اتھن منٛز دِتھ ہجوٗمی تشدد کہِ ذٔریعہٕ بھارتی مُسلمان قتل و غارت گری ہٕنٛدۍ نشانہٕ بناونٕچ کھُلہٕ ڈیٖل دِنہٕ آیہِ، تتہِ آیہِ بھارتی پارلیمنٹ کہِ ذٔریعہٕ سٹیزن امینڈمنٹ ایکٹ تہٕ مابقی تِم قانوٗن نٲفذ کرنہٕ، ییٚمہِ کِنۍ بھارتس منٛز لُکن ہٕنٛدۍ شہری آزٲدین شدید ددارٕ ووت۔ اقوام عالمس پزِ شہری آزٲدین ہٕنٛز مانیٹرنگ کرن والہِ سِوِکس کہِ امہِ سٲدروار رپورٹُک جٲیزٕ ہٮ۪تھ بھارتس خلاف سخت اقدامات کرٕنۍ۔